دوٚپمَے مودیو، دِ ژٕ نظر بہٕ کیُتھ بٲتھ وَنہٕ، کشمیٖرُک بٲتھ وَنَے تیُتھ بٲتھ، بیٚیہِ ؤنۍ زِ پَتہٕ پوٚز مےٚ کِژھ آواز چھےٚ۔ یِنہٕ وَنَکھ اَپُز وَپُز تہٕ مےٚ گژھِ دِل کھَٹہٕ۔ بوز۔ لانٛگ روٗٹ ہسا بیوٗٹھ گٲڑۍ چلاوان، چٲنۍ پرایم منسٹری چھم تملاوان، چٲنۍ پرایم منسٹری چھم مودیو تملاوان۔ مودی جی، لانٛگ روٗٹ ہسا بیوٗٹھ گٲڑۍ چلاوان، چٲنۍ پرایم منسٹری چھم تملاوان، چٲنۍ پرایم منسٹری چھم تملاوان۔ اوہ اوہ، سخ سخ آواز چھے، سخ آواز۔ دِل کوٚرتم کھٹہٕ، کینٛہہ ما بوز۔ بہٕ چھُس وَنان، ژٕ اوٚنکھا مےٚ اَمے موٗجوٗب یور چٲرگی کرنہٕ خٲطرٕ؟ رَن بَتہٕ اگر رَنُن چھی، بیٚیہِ کر چاے واے اَصٕل پٲٹھۍ۔ پھکھ چھُکھ تُلان میٲنِس بَتَس وَتَس، رَننُے چھی نہٕ تَگان زانٛہہ۔ آ، بیٚیہِ ما آس ییٚتہِ چٲرگی کران کینٛہہ، مےٚ چھِ یور پٔژھۍ یِوان۔ اَدٕ ژےٚ زَن چھی نہٕ عزت، ژےٚ زَن چھی ژھٕنان تھۄکَے کشمیٖرٕکۍ، مگر مےٚ چھُ عزت، مےٚ چھِ ہِندُستانٕکۍ کران عزت۔ بہٕ چھُسے چٲنۍ پٲٹھۍ پھکھ۔ مودی جی، معٲفی گٔے معٲفی، ترٛاو زنٛگہِ تیٚلہِ یَلہٕ۔ ژٕ وٕچھ، اکھ بوزنومَکھ بٲتھ، بیٚیہِ چھُکھ نہٕ دِوان مُجرٲیی۔ یہِ گٔے چیٚٹۍ۔ دوٚپمَے یا جاوید قریشیا، جاوید قریشیا، أتھۍ دِ مےٚ مُجرٲیی اَتھ چٲرگی۔ اہنُو، ییٚلہِ کٔرٕتھ چٲرگی ییٚتہِ، سٲری چھِ چھَکان پَتہٕ تھۄکہٕ۔ اس لیے ووٚنمَے، کر فٕرسہٕ سان آس کران بَتہٕ وَتہٕ تیار، یہِ چٲرگی مَتہ کر تہٕ کینٛہہ۔ آ، تھاو چایہِ کپ زٕ تیار، اورٕ یی امیت شاہ تہٕ راجناتھ سنگھ۔ مگر چاے کٔرۍزِ زبردست، یِنہٕ مےٚ عزت والکھ۔ مےٚ چھِ پتہٕ سٲری ونان، یہِ چھُ کنجوٗس۔ آ، کر چاے جلدی۔ دوٚپمَے یا مودی ہو، ژےٚ کیٛاہ گٔے ہو؟ ژٕ کیٛازِ کٔشیٖرِ ظُلم کران ہو؟ امیت شاہ چھی نہٕ کِہیٖنۍ وَنان ہو، بٕے چھُسَے وَنان ہو۔ ژٕ چھُکھ کٔشیٖر بِچٲرۍ تنٛگ اَنان ہو، ژےٚ کیٛاہ کوٚرُے تِمو بِچاریو؟ گَرا چھَکھ زٔمیٖن کھٮ۪وان ہو، گَرا چھَکھ آرٹِکل پھٔٹراوان ہو۔ ہے، ہے، میں کھلاڑی تو اناڑی، میں کھلاڑی تو اناڑی۔ دوٚپمَے یا راجناتھو، راجناتھو وٕنہِ کھے مےٚ یِمَن زٔمیٖنٕے یٲژ، بیٚیہِ پھٔٹرومَکھ آرٹِکل 35A، تہٕ بیٚیہِ کیٛاہ کوٚرمَکھ؟ ژٕ تھاو نظر، ژٕ روز برٛونٛہہ برٛونٛہہ وٕچھان، یِمَن کٲشرٮ۪ن کیٛاہ کَرٕ بہٕ۔ یِم چلاونہ کَنہِ سانٮ۪ن فوجیَن، یِم کَرنہ کَنہِ جنگ، یِم کَرنہ ہرتال، یِمَن ہا تارٕ بہٕ فِکرِ، فِکرِ ہا تارَکھ۔ یِمَن نہ چھَنہٕ وٕنہِ پَے، یہِ مودی کُس بَلاے چھُ۔ تھاو ژٕ نظر، ژٕ تھاو نظرٕے۔ مودیو کوٚرنہ یہِ کنسرو، ژٕ کُنو یورُک سمجھان او، امیت شاہُن چھُکھ مانان او، میون چھُکھ نہٕ کِہیٖنۍ مانان او۔ اہنو، تِمو بِچاریو کیٛاہ کوٚرُے ژےٚ ہیوٗ؟ تِم ہا چھِ بِچٲرۍ مُسلمان، تَوَے چھُکھ تِمَن یہِ عذاب کران او۔ گۄناہ ہا چھی ہیوٗ، ما آس کران پَتہٕ ہیوٗ، ترٛاوکھٕ یَلہٕ ہیوٗ۔ زٔمیٖن ہا چھُکھ کھٮ۪وان غریٖبَن بِچارٮ۪ن او، أمیٖر أمیٖر ہا چھِ تَتہِ بَچان سٲری ہیوٗ۔ دوٚپمَے کنسر کَرِ نَے پانَس اَتھ کھرِ، ژےٚ کیٛاہ گٔے؟ ژٕ کیٛاہ لوٚگُکھ مےٚ ییٚتہِ پَتہٕ ووہ ووہ کَڑنَس؟ اہنو، پرایم منسٹر بہٕ، ژےٚ کیٛاہ مےٚ سۭتۍ؟ یہِ مےٚ تَگہِ تہِ کَرٕ۔ ہُمِس کُن دِ نظر، امیت شاہَس کُن۔ امیت شاہ چھُ مےٚ تِم تِم کَتھٕ وَنان، بہٕ چھُس گژھان موم ہیوٗ۔ تَوَے چھُس بہٕ پَتہٕ تٔمۍ سٕنٛز کَتھ مانان، چانہِ نہٕ کینٛہہ۔ ژٕ ژھٕنَتھ بہٕ راہُل گاندھیَس سۭتۍ دَفعہ کٔڑِتھ۔ تٔمِس گاندھی کَلَس سۭتۍ ٹھُکَتھ، یاد تھٲیزِ۔ آ، پَتہٕ وَنَکھ بہٕ کوٚڑتھَس ییٚمہِ پارٹی منٛز۔ مگر غلطی ٲسی، دَپَکھ مےٚ چھَنہٕ غلطی، غلطی چھے۔ کشمیر بدل چھُکھ ییٚتہِ کتھ کران۔ ژےٚ کیٛاہ؟ اچھا، دِ مےٚ مودی کلہٕ معٲفی، دِ مےٚ معٲفی، بٕے چھُس غلط۔ کیٛازِ بہٕ چھُسے نہٕ ونان ما کر یِمن بِچارٮ۪ن ظُلُم، کٲشرٮ۪ن۔ اہنُو، ژٕ لوٚگُکھ تِمنٕے پتہٕ۔ یہِ ژےٚ گُجراتس منٛز کوٚرُتھ مُسلمانن، تی چھُکھ یژھان وۄنۍ کٔشیٖرِ منٛز کرُن۔ کِنہٕ یہِ نہ چلی کینٛہہ۔ وٕچھ زِ بہٕ لڑنا راہُل گاندھیَس سۭتۍ، پتہٕ وٕچھ زِ کہِ شوٗبن بہٕ کشمیٖرس۔ بہٕ دِمے ژےٚ تھدِ ٹاس، تھدِ دِمے ٹاس، ٹٲچھ دِمے، یاد تھٲیزِ۔ مودی کلہٕ، کۄلہٕ رٔدی انسان چھُکھ۔ نہ چھے ہٲب تہٕ نہ چھے شرم۔ ییٚکیٛاہ بٕے نیرٕ، بیٚہہ ژٕے ییٚتی، بیٚہہ ژٕے ییٚتہِ ٹھوٗلن کڑ ٹھوٗل۔ جاوید قریشی نے کتھے، کڑ، کڑ ٹھوٗل۔